ناظریٖن، سٲنۍ گۄنماتھ سیریز منٛز چھُ آز اسہِ صمد میٖر صٲبُن انتخاب کوٚرمُت، مگر ریکویسٹ چھم زِ یہِ پوسٹ یِنہٕ لائک تہٕ شیئر کرُن مٔشِتھ گژھِ۔ صمد میٖر صٲب زاے شہر کِس نرور محلس منٛز 1892 عیسویس منٛز أکِس صوٗفی منش تہٕ شٲعر خالق میٖرنہِ گرِ۔ خالق میٖر اوس ژکہِ نمبل ہارُک اکھ غریٖب زمیٖندار۔ زمیٖندٲری پٮ۪ٹھ اوسُس نہٕ اوزگہٕ چلان، لہذا اوس ٲری کشی تہِ کران۔ تٔمۍ اوس دوٚیِم نیتھٕر نرورِ کوٚرمُت تہٕ زایِس ترٛےٚ نیٚچوۍ، یِمو منٛز صمد میٖر صٲب تہِ اکھ اوس۔ صمد صٲبس کوٚرُکھ 12 وُہرِس نیتھٕر تہٕ لوٚگ گۄڈٕ گۄڈٕ موٚزوٗرۍ کرنہِ۔ چھانن دٔسلن سۭتۍ لوٚگ زٮ۪ن تہٕ سیرِ پِلناونہِ تہٕ 4 وُہٕرۍ لٲجِن ٲری کشی کرٕنۍ۔ موٚزوٗرِ تہٕ ٲری کشی دوران پھیوٗر کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف علاقن، یِمن منٛز گُپکار، سِکِٹافر، ہندوور بیترِ شٲمِل چھِ۔ 1920س آس پاس کھوٚت میٖر شہر ترٲوِتھ پنُن گام نمبلہار واپس۔ گۄڈٕ گۄڈٕ وٕچھِن سختی، مگر ٲخٕر بنیوو اوسوٗدٕ حال۔ مٲلِس نِشہِ ٲسٕکھ عشقہِ حقیٖقیٕچ کتھ تٔرمٕژ۔ شہرٕ پٮ۪ٹھ ٲسۍ نمبلہار کھسان تس سمکھنہِ، تِکیازِ سُہ اوس پتہٕ أتی روزان۔ اتہِ سپدُکھ وۄستہٕ حبیبس سۭتۍ مُلاقات تہٕ کوٚرُکھ سُے پیٖر۔ سُہ اوس پانہٕ قٲدر صٲبہِ کینہنُن طٲلب۔ وۄستہٕ حبیب گُزرِتھ کوٚرُن بٹہٕ مالنیُک وۄستہٕ خالق پیٖر۔ وۄستہٕ خالقس سۭتۍ روٗد موٚزوٗرۍ کران تہٕ تتھ دوران ترٲوٕکھ ٲری کشی۔ واریاہس کالس کٔرٕس وۄستہٕ خالقن رہبری تہٕ تہنٛدِ گُزرنہٕ پتہٕ کوٚرُکھ اسلام آباد انچی ڈوریُک رمضان ڈار پیٖر۔ صمد میٖر صٲبن چھُ تِمنٕے دۄہن یہِ بٲتھ ووٚنمُت، ییٚلہِ گُپکار پننِس پیٖرس سۭتۍ موٚزوٗرۍ کران اوس۔ ویٚسۍ کار مُشکِل بار گوٚب گوم، ویتراوُن پیوم۔ گۄلالہٕ پانس کالہٕ رنگ گوم، ویتراوُن پیوم۔ صمد میٖر چھُ بُنیٲدی طور بٲطِنُک شٲعر۔ یِہوٚے وجہ چھُ زِ تُہُنٛد کلام چھُ مقبوٗل، اَمہِ باوجوٗد کہِ اَتھ کلامس منٛز چھِ باقٕے صوٗفی شٲعرن ہٕنٛدِ کلامٕکۍ پٲٹھۍ ابہام تہِ موٗجوٗد۔ صمد میٖر صٲبُن کلام روٗد غلام محمد نوٗر محمد تاجرانہِ کُتُب ادارٕ تٕہنٛزِ حیٲتی منٛزٕے 16 صفن ہٕنٛدٮ۪ن پانٛژن کِتابچن منٛز کلامِ صمد میٖر عنوانس تحت شایع کران۔ امہِ علاوٕ چھوپ تِمو صمد میٖرُن اکنندُن حصے اول تہٕ حصے دوٚو۔ محمد امیٖن اینڈ سنز کُتُب فروشن چھِ تٕہنٛدِ کلامٕکۍ زٕ مجموعہ لالہٕ مال تہٕ آرٕ ول چھٲپۍمٕتۍ۔ یِمنٕے کِتابچن کُنُے کٔرِتھ چھُ موتی لال ساقین کُلیاتِ صمد میٖر ترتیٖب دیُتمُت تہٕ کلچرل اکیڈمی چھِ اَمِکۍ ژور ایڈیشن شایع کٔرمٕتۍ۔ لیٹسٹ ایڈیشن چھِکھ کمپیوٹر کمپوزنگ کٔرِتھ چھٲپۍمٕتۍ تہٕ یِتھٕ پٲٹھۍ چھکھ یِمن منٛز غلطی ہا سرزد گٔمٕژ۔ ٲخرس پٮ۪ٹھ کرو تِہنٛدِ کلامٕکۍ کینٛہہ نموٗنہٕ پیش۔ گۄڈٕ نعتیہ کلام۔ صد کوثرے چھلہٕ ہا زبان، ادٕ کرٕ تُہُنٛد آسُن بیان، توتہِ ما گژھٮ۪م بے ادبی، اے شاہِ رسولِ عربی۔ قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ، حد و لاحد عرشِ اعلیٰ، یا محمد مصطفیٰ۔ نامِ پاک چون ہیوٚن چھُ دُشوار، نِشہِ بہٕ عطار گژھٕ ہا، صد ہزار بار زٮ۪و بہٕ چھلہٕ ہا، یا محمد مصطفیٰ۔ یہِ فارسی کلام تہِ کٔرۍتو سماعت۔ دردِ دل نزدِ تو گفتم، رو تو ای بادِ صبا، با ادب اظہار می کن، روبروی مصطفیٰ صلی اللہ علیہ وسلم۔ گاہ چون ڈیوٗٹھُم دوٗرِ، زن اوس نوٗرِ یزدٲنی۔ یِم حوٗرٕ جنتہٕ آیہِ پران آیہِ فرقٲنی۔ غمس کوٚر شادِ رۄخصت، اگر بوزکھ یہِ چھے کتھ۔ بہٕ کٔلۍ زٔرۍ شہرٕ رووُس، مگر أکۍ أنۍ بچووُس۔ رٔنِس موزوٗر نکھس پٮ۪ٹھ، اگر بوزکھ یہِ چھے کتھ۔ غمن کر نوش باوے راز، اکُے غم ہٮ۪تھ ژٕ اژ شیراز۔ چھُ دم ہٮ۪تھ ہر دمس دم ساز، غذا تٔمۍ سُنٛد چھُ آدٕمۍ ماز۔ تھاوِ راتہٕ کرٛیٖلن أسۍ زٕ ؤٹِتھ، تھاوِ نہٕ کھٔٹِتھ مان تٔمۍ پان۔ اوے زان ژھُنُے کٲنٛسہِ ووٚنُے نو۔ ہُرِ میٚژِ تہٕ ماچھس باو کُنُے، گُرۍ چھِ کھٮ۪وان ماز۔ شیرن پزیا دیُن گاسہٕ کھیوٚنُے، کٲنٛسہِ ووٚنُے نو۔ صمد صٲبنہِ مشہوٗر کیٛاہ کلہِ کر ٹھہراو وژنٕکۍ کینٛہہ بند چھِ پیش۔ تن نارٕ دٔز آرٕ ولہِ، کیٛاہ کلہِ کر ٹھہراو۔ دیٖدار سۭتۍ وارٕ بلہِ، کیٛاہ کلہِ کر ٹھہراو۔ ییٚتہِ یُس اولے پھۄلہِ، تس آسہِ گُر گوٚنٛد تہٕ ناو۔ تتہِ چھا دِوان انہِ کھلہِ، کیٛاہ کلہِ کر ٹھہراو۔ موہ گوٚو ۂستِس ٹھۄلہِ، لو لارِ شیرس آو۔ شال گنڈِ شمشیر ہلہِ، کیٛاہ کلہِ کر ٹھہراو۔ دچھِ کُج کھٔژ ہلہِ ہلہِ، زانٛہہ ما ورتتھ درٛاو۔ کٲرۍ گر کوتاہ دلہِ، کیٛاہ کلہِ کر ٹھہراو۔ صمد صٲب گوٚو 9 جنوری 1959 رحمتِ حق تہٕ آو اگرٕ رایتھنہٕ پننِس بابہٕ صٲبس نکھٕ دفن کرنہٕ۔